Alhamdulillahi Rabbil Alameen wa salatu wa salam ala Sayyidil Anbiya'i wal Mursaleen Allahumma salli ala Muhammadin wa ala Ali Muhammadin kama sallaita ala Ibrahim wa ala Ali Ibrahim innaka hamidun majid Allahumma barik ala Muhammadin wa ala Ali Muhammadin kama barakta ala Ibrahim wa ala Ali Ibrahim innaka hamidun majid Askaru patimilati bayan hechund hechnaw din hechne پیغمبر کریم صلی اللہ علیہ وسلم و صحاب صاحب تو باجے ساتھ حضرت جبریل امین تو حضرت نبی اکرم صلی اللہ علیہ وسلم ایک وٹے ہچنوک صحاب صاحب کچھ ہچنس اس اہمیت اچھی بیان کر اخ کوچن آنسر سیشن حضرت جبریل امین سن تو حضرت نبی اکرم صلی اللہ علیہ وسلم چھو ریکارڈ آمت حدیثس مز کرنے امیج دین بنیاد چھس فکر تران واقع چھو گژھان یتھ کٔنۍ حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ چھِ روایت کران قال بینما نحن عند رسول اللہ صلی اللہ علیہ وسلم فرماوان أسۍ ٲسۍ بِہِتھ پیغمبر کریم صلی اللہ علیہ وسلمن نِش سٲری صحابہ ٲسۍ جمع صحاب صٲبن ہِنٛز مجلِس ٲسۍ تہٕ مجلِس منٛز ٲسۍ جلوہ افروز دۄن جہانن ہُنٛد پیغمبر نبی آخر الزمان صلی اللہ علیہ وسلم اِزا تعلیٰ علینا رجلن أتھۍ منٛز آو اَسہِ نِش اَکھ نفرا اَکھ شدیٖد البیاض سیابِن سیاب یِم تٔمِس ٲسۍ پَلو یِم تٔمِس ٲسۍ تِم ٲسۍ شدیٖد سفید سفید پَلو لٲگِتھ آو نفرا اَکھ شدیٖد السواد شیر یِتھ تٔمِس پَلو سفید شدیٖد ٲسۍ یِتھُے اوس تٔمِس مَس تہِ کرٛہُن لا یوٗرا علی اثر السفر اوس نہٕ تٔمِس پٮ۪ٹھ کُنہِ قٕسمُک کانٛہہ اثر سفرُک مُسافِر اوس نہٕ سُہ باسان شکلہِ تَل کِہیٖنۍ تَتھ دورُک سفر اگر سُہ سوارِ پٮ۪ٹھ یا اوٗنٛٹَس پٮ۪ٹھ یا گُرِس پٮ۪ٹھ تٔمِس آسہِ ہا گَرٕد ہِش بٕتھِس کھٔژمٕژ سُہ آسہِ ہا تھوٚکمُت سۄ تھکان آسہِ ہا تٔمِس بٕتھِ پٮ۪ٹھ نُمایا مگر یہِ اوس نہٕ کینٛہہ حضرت عمر رضی اللہ تعالیٰ عنہ فرمان یہِ وُچھ نہٕ اَسہِ کِہیٖنۍ وَلا یارِفو مِن نہ عہد نہ زانہِ ہَس مگر اَسہِ منٛز کانٛہہ نہ پَچھون اَسہِ منٛز کٲنٛسہِ یعنی اَتیُک تہِ اوس نہٕ کینٛہہ تیٚلہِ آسہِ اَسہِ کانٛہہ نَتہٕ کانٛہہ زانٲنی کانٛہہ نَتہٕ کانٛہہ پَہچانَس یہِ گوٚو فَلٲنۍ دَپان تِتہِ گوٚوُس نہٕ کِہیٖنۍ نہ اوس مُسافِر باسان نٮ۪برٕ پٮ۪ٹھ چھُ آمُت کانٛہہ تہٕ نہ اوس اَتیُک تہٕ نہ اوسُس کانٛہہ اَتہِ زانان حتا جلس الی النبی صلی اللہ علیہ وسلم سیوٚدُے گوٚو پَکان تہٕ بیوٗٹھ پیغمبر کلیٖم صلی اللہ علیہ وسلمن نِش وۄنۍ اسناد رُکبتی یلا رُکبتی پَنٕنۍ یِم زَن کوٚٹھۍ ٲسِس تِم تھٲوِن تِم نبی ٲسۍ پاک صلی اللہ علیہ وسلم مُبارک کۄٹھٮ۪ن سۭتۍ تہٕ راوی حضرت عمر رضی اللہ تعالیٰ عنہ کَران بیان وَزا کَفَیہِ اَلا فخیٖزہِ تہٕ پَنٕنۍ اَتھٕ یِم ٲسۍ تٔمِس أمِس نفرَس یُس آو اِنتِہٲیی شدیٖد سفید پَلو لٲگِتھ مَس اوسُس زَبردست کرٛہُن نہ اوس مُسافِر باسان شکلہِ صوٗرتہِ کِہیٖنۍ تہٕ نہ اوسُس اَتہِ کانٛہہ پَچھانان مجلِسہِ منٛز سیوٚدُے بیوٗٹھ پٲغمبر کریٖم صلی اللہ علیہ وسلمن نِش تہٕ تھٲوِن پَنٕنۍ کوٚٹھ تِہنٛدٮ۪ن مُبارک کۄٹھٮ۪ن سۭتۍ تہٕ پَنٕنۍ اَتھٕ تھٲوِن تِہنٛدٮ۪ن رانَن تِمن مُبارک رانن پٮ۪ٹھ تہٕ ووٚنُن یا محمد اے محمد صلی اللہ علیہ وسلم وَ اخبرنی أنِل اسلام اخبرنی مےٚ دِیِو حظ خبر مےٚ ہیٚچھنٲوِو حظ مےٚ ؤنِو حظ کیٛاہ گوٚو اسلام اسلامس مُتعلِق دِیِو مےٚ خبر فقال رسول اللہ صلی اللہ علیہ وسلم درجواب ووٚتھُس پیغمبر کریٖم صلی اللہ علیہ وسلم یورٕ دِتُس جواب پیغمبر کریٖم صلی اللہ علیہ وسلمو الاسلام ان تشہد ان لا الہ الا اللہ وان محمد رسول اللہ اسلام گوٚو یہِ ژٕ دِکھ شہادت ژٕ دِکھ گوٲہی ژٕ زانکھ ژٕ مانکھ زِ لا الہ کٕہٕنۍ الہ چھُنہٕ کٕہٕنۍ خۄدا چھُنہٕ الا اللہ صرف حضرت اللہ جل شانہ الہ چھُ معبوٗد برحق چھُ عبادتس لایق چھُ صرف حضرت اللہ جل شانہ بیٚیہِ دِکھ ییٚمہِ کَتھِ ہِنٛز شہادت زِ محمد صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سٕنٛدۍ رسول مسینجر چھِ تِم تٔمۍ سٕنٛدۍ تِم چھِ آمٕتۍ تِم تٔمۍ سٕے رۄبَن ییٚمۍ یہِ کایِنات پٲدٕ کوٚر ییٚمۍ اِنسان پٲدٕ کوٚر تہٕ پٲدٕ کٔرِتھ یَتھ زٔمیٖنَس پٮ۪ٹھ بَسووُن تٔمِس نِش تٔمِس رۄبہٕ سُنٛد پیغام ہٮ۪تھ تٔمۍ سٕنٛزٕے کَتھ ہٮ۪تھ تٔمۍ سٕنٛدِ طرفہٕ یہِ
آمت رسول گو تی سہ آمت یم انسان پید کور یم ربن تمس رب سمس انسانس آمت یہ ون سہ کم سی گھی رز کم سی گھی ناراض تم کیا تھو نی جائز کیا تھو نی ناجائز ث کم سی لبک فلاح تو کم سی گھک ناکام مرن پتہ زندگی مز کیا مراحل یہ نئی تمن مز کت کن گھک سو رخ رو تو کامیاب بیٚیہِ کیٛاہ کَرَکھ یہِ شہادت زٕ دِتھ وَن وَ تُقیٖم الصلات بیٚیہِ پَرَکھ نٮ۪ماز نٮ۪ماز تھاوَکھ ژٕ قٲیِم یعنی ہر وقتہٕ ہر ساتہٕ یوٚتانۍ ژٕ یَتھ زٔمیٖنَس پٮ۪ٹھ چھُکھ توٚتام پَرَکھ نٮ۪ماز وَ توٗت یہِ زکات بیٚیہِ دِکھ ژٕ زکات وَ تصوٗم الرمضان بیٚیہِ تھاوَکھ ماہِ سیامَس روزٕ وَ حج البیت انستطعت الیہ سبیلا بیٚیہِ کَرَکھ ژٕ تٔمۍ سٕنٛدِ گَرُک حج اگر ژےٚ واتہِ یہِ طاقت آسہِ اَتھ چھُ شرط ییٚلہِ ژےٚ استطاعت آسہِ اگر تہِ زکٲژ تہِ یہِ شرط چھِ ییٚلہِ صاحبِ نِصاب آسہِ تیٚلی کھسہِ زکات تہِ مگر ییٚتٮ۪تھ چھُ حجُک وارٕ پٲٹھۍ آمُت رٮ۪وایتَس منٛز پٲغمبر صٲبَن کوٚر یہِ کٔلیر زکٲژ چھُ باقٕے قۄرانَس منٛز باقٕے حدیٖثَن منٛز یُس زَن پٲغمبر صٲبَن ووٚن زِ اِنسان نِصابَس واتہِ تہٕ اَدٕ کھسہِ أمِس زکات یہِ چھِ فرموس یہِ چھُ اِسلام یعنی أمۍ کوٚر أمِس سوال اوس أمۍ سُنٛد أمِس نفرٕ سُنٛد یُس یہِ آو زِ اَکھ بِرنی أنِل اِسلام مےٚ ؤنۍتو حظ اِسلام کیٛاہ گوٚو پٲغمبر کٔریٖم صلی اللہ علیہ وسلم فرموس یورٕ اِسلام گوٚو ژٕ دِکھ شہادت ژٕ دِکھ گوٲہی ژٕ زانَکھ ژٕ مانَکھ زِ اللہ تعالیٰ وَرٲے چھُنہٕ عبادتَس لایق کٕہٕنۍ اِلہ چھُ سُے یوت اور بیٚیہِ دِکھ ییٚمہِ کَتھِ ہِنٛز تہِ گوٲہی زِ محمد صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سٕنٛدۍ پیغمبر رسول تٔمۍ سٕنٛدۍ بیٚیہِ پَرَکھ ژٕ نٮ۪ماز تھاوَکھ قٲیِم بیٚیہِ دِکھ ژٕ زکات بیٚیہِ تھاوَکھ ژٕ ماہِ سیامَس روزٕ بیٚیہِ کَرَکھ ژٕ تٔمۍ سٕنٛدِ گَرُک حج اگر ژےٚ طاقت آسی تہٕ فرموُس اوس دَپان أمۍ نفرَن ووٚن اورٕ کالا یہِ نفر ووت اورٕ صدقتا پوٚز حظ ووٚنوُ تۄہہِ یا رسول اللہ صلی اللہ علیہ وسلم حضرت عمر فرماوان اَمہِ پَتہٕ کالا فَعجِبنا لَہُ یَس الہُ وَ یُصدِقُہُ أسۍ گٔے حٲران یہِ چھا تہِ تعجُبٕچ کَتھ یہِ نفر چھُ سوال تہِ کَران اور جواب تہِ چھُ پانَے دِوان سوال تہِ چھُ پانَے کَران جواب تہِ چھُ پانَے اَمیُک مطلب أمِس ییٚلہِ جواب پاے تہٕ أسۍ گٔے حٲران تہٕ مگر أمۍ نفرَن گوٚو نہٕ اوکُن کینٛہہ أمۍ پرُژھ بیٛاکھ سوال أمۍ کیٛاہ پھیُر سوال پرُژھُن کالا فَکھ بِر نیٖن ایمان دوٚپُس یا رسول اللہ صلی اللہ علیہ وسلم مےٚ دیٖتو حظ خبر مےٚ ہیٚچھنٲیتو حظ مےٚ ؤنۍتو حظ ایمان کیٛاہ گوٚو کالا فرموس پٲغمبر کٔریٖم صلی اللہ علیہ وسلم ایمان گوٚو یہِ انتو مِنا بِللہِ ژانَکھ اللہ تعالیٰ ہَس پٮ۪ٹھ ایمان ایمان مطلب گوٚو کٲنٛسہِ ہِنٛزِ کَتھِ پٮ۪ٹھ بروسہٕ کٔرِتھ کٲنٛسہِ ہِنٛزِ کَتھِ پٮ۪ٹھ اعتماد کٔرِتھ سۄ کَتھ مانٕنۍ یہِ نہٕ اِنسان پنٛنیو چشمو ہیٚکہِ وٕچھِتھ یہِ نہٕ اِنسان پنٛنیو حواسو سۭتۍ ہیٚکہِ زٲنِتھ تَمِچ خبر اگر کٲنٛسہِ دِژ یہِ کَتھ مانٕنۍ اَتھ چھِ وَنان ایمان دوٚپُس ژٕ مانَکھ ژٕ تھاوَکھ یقیٖن کیٛاہ تھاوَکھ یقیٖن اللہ تعالیٰ ہَس پٮ۪ٹھ یعنی کایِنات یہِ چھُنہٕ پانَے بَنیومُت کینٛہہ یہِ چھُنہٕ چَلان پانَے کینٛہہ یہِ چھُ بَنومُت کٲنٛسہِ ہستی ییٚمِس ہستی أسۍ وَنان چھِ حضرت اللہ جل شانہ یہِ کَتھ مانَکھ ژٕ بہٕ چھُنَس تٔمی پٲدٕ کوٚرمُت یِم مےٚ زندگی ہِنٛز ضٔروٗریات چھِ تِم چھِ سٲری سُے فراہم کَران تہٕ تٔمۍ سٕنٛدۍسٕے دستہِ قۄدرَتَس منٛز چھِ میون تہِ تہٕ تَمامَن ہُنٛد زُو اور ییٚلہِ تٔمۍ سُنٛد حُکُم آسہِ أسۍ نیرو بہرحال ایمان بِللہ یُس چھُ سُہ چھُ پَتہٕ سورُے قۄران تَمِچ تفصیٖل سورُے حدیٖث تَمِچ تفصیٖل تہٕ أکسٕے مجلِس منٛز ہٮ۪کو نہٕ یہِ ؤنِتھ کیٚنٛہہ گوٚو اللہ تعالیٰ ہَس پٮ۪ٹھ اَنکھ ژٕ ایمان وَملایہِ کٔتِہی بیٚیہِ اَنکھ ژٕ مَلکَن پٮ۪ٹھ تہِ ایمان یعنی اللہ تعالیٰ ہَن یِتھ کٔنۍ اِنسان کٔرۍ پٲدٕ یِتھ کٔنۍ حیوانات کٔرِن پٲدٕ یِتھ کٔنۍ نَباتات تہٕ جمادات کٔرِن پٲدٕ یِتھَے کٔنۍ چھُ تٔمۍ اَکھ نوٗری مخلوٗق پٲدٕ یۄس تٔمۍ سٕنٛدٮ۪ن حُکمَن برابر تابعہ چھےٚ یِم تِم مُختلِف کامٮ۪ن پٮ۪ٹھ معموٗر چھِ تھٲیمٕتۍ تِم کامہِ چھِ تِم اَنجام دِوان مگر چھِ حضرت اللہ جل شانہ سٕنٛدِ اِذنہٕ سۭتی تِم چھِنہٕ رَس تہِ رۄبہٕ سٕنٛز نافرمٲنی کَران خۄداے چھِنہٕ تِم کینٛہہ البتہ خۄداے سٕنٛدِ طرفہٕ پٲدٕ کٔرمٕتۍ خۄداے سٕنٛدِ طرفہٕ چھِ معموٗر آمٕتۍ مُختلِف کامٮ۪ن پٮ۪ٹھ کَرنہِ تی چھِ بَجہِ اَنان یہِ تِمَن حُکُم چھُ یِوان دِنہٕ وَ کُتُبِہی بیٚیہِ اَنَکھ ژٕ رۄبہٕ سٕنٛدٮ۪ن کِتابَن پٮ۪ٹھ اِنسان کوٚر تٔمۍ پٲدٕ مگر رِزقہٕ روٚستُے یِتھ کٔنۍ نہٕ ترٛووُن أمۍ سٕنٛدِ روٗزی خٲطرٕ مُختلِف چیٖز کٔرِن پٲدٕ یَتھ زٔمیٖنَس پٮ۪ٹھ یِم زِ کھٮ۪وان چھُ یِتھَے کٔنۍ تھووُن نہٕ یہِ رہنمٲیی روٚستُے کینٛہہ أمِس ووٚنُن کیٛاہ چھُ جٲیِز کیٛاہ چھُ ناجٲیِز بہٕ کَمہِ سۭتۍ گژھے رٲتۍ بہٕ کَمہِ سۭتۍ گژھے نارٲتۍ ژٕ کَمو کَم عملو سۭتۍ واتَکھ جَنتَس کَمو عملو سۭتۍ واتَکھ جہنمَس اَمہِ خٲطرٕ سوزنَس کِتابہٕ أمۍ سٕنٛزِ رہنمٲیی خٲطرٕ أمۍ سٕنٛزِ رہبٔری خٲطرٕ یِمہٕ کِتابہٕ مُختلِف پٲغمبرَن آیہِ صحیٖفہٕ دِنہٕ مگر ژور کِتاب یِم مشہوٗر چھِ اَسہِ منٛز یِتھ کٔنۍ حضرت موٗسیٰ اللہ تعالیٰ ہَن کوہِ طورَس پٮ۪ٹھ تورات دِژ حضرت داوٗد ٲس زبوٗر دِژٕن حضرت عیٖسٲس اِنجیٖل دِژٕن تہٕ نبی اکرم صلی اللہ علیہ وسلمَن قۄران دِتُن تہٕ قۄران چھُ محفوٗظ کِتاب
باقین من سب دی تحریف تی مگر باقی تمام کتاب ان خلاص تہ تمام تعلیمات تھائی قرآن محفوظ تو قرآن کیا چھ ات ونان یہ نہ کن قسم کھانا تغیر کن تمانس من کر تک اللہ تعالیٰ امچ حفاظت ذمہ واری پان ہسمت تو بہرحال سہ الگ موضوع تو کتابن پہ تھوک ثہ ایمان اور یتھے کن کتابن ست ست و رسول ہی بی مانک تو پیغمبرن پہ تھوک ثہ ایمان ث مانک یہ کت ربن یل انسان پید کور گائڈنس رست تھو ہن تو مگر اتس نا پائی ونس نا گڈ ونس کیا عمل چھ کر پہ دس کیا کھن قیامت دہ مرنے پہ تہ گژھ نہ کیٚنٛہہ تمی یہِ خبردار کرنہٕ خٲطرٕ انسان خبردار کرنہٕ خٲطرٕ سوٗزِن پیغمبر اور یہِ مانہِ یِہٕنٛز پیغمبٔری پرٛٮ۪تھ کٲنٛسہِ پیغمبر سٕنٛز پیغمبٔری یِہُنٛد تذکر قرآنَس منٛز چھُ تِمن مانہِ تہٕ باقین مانہِ مُجملٕے یِم تہِ پیغمبر آمٕتۍ چھِ رۄبہٕ سُنٛد پیغام ہٮ۪تھ اَسہِ چھُ سارنٕے پٮ۪ٹھ ایٖمان أسۍ چھِ دَپان آ تِکیٛازِ یہِ چھُ اللہ تعالیٰ سٕنٛدِ رحمتہٕ نِش بالکل بعید سُہ کَرِ سانہِ روٗزی خٲطرٕ ییٖتیٛاہ سامان پٲدٕ سانہِ آرام خٲطرٕ بَنایہِ سُہ راتھ مگر اَسہِ دی نہٕ گایڈَنٕس کِہیٖنۍ اَسہِ ہایہِ نہٕ سیٚز وَتھ کِہیٖنۍ سیٚز وَتھ ہاونہٕ خٲطرٕ سوٗز تٔمۍ پیغمبر پیغمبرَن پٮ۪ٹھ کَرن کِتابہٕ نٲزِل تِمو یۄس تہِ گایڈَنٕس دِ سۄ روٗز محفوٗظ تِمَن کِتابَن منٛز اور ٲخری پیغمبر صلی اللہ علیہ وسلم سٕنٛز یۄس پٮ۪ٹھ یۄس کِتاب نٲزِل کٔرٕن سۄ چھِ بالکل محفوٗظ کِتاب باقٕے کِتابَن خُلاصہٕ تھوٚو تہٕ اگر أسۍ وٕچھو یہِ چھُ ایٖمان بہِ رِسالتُکُے سِلسِلہٕ یعنی رۄبَس نِش روٚٹ احکام مَلکَن تِکیٛازِ اِنسان سٕنٛز اِستطاعت چھَنہٕ سۄ کِہیٖنۍ مَلکو اوٚن سُہ پیغام پیغمبرَس پٮ۪ٹھ اور یہِ چھُ پیغمبر سُنٛدُے کَلیج ییٚلہِ أسۍ وحی ہِنٛز کیفیت چھِ وٕچھان زِ سُہ چھُ رَٹان سُہ پیغام باقٕے اِنسان ہٮ۪کہٕ ہن نہٕ مَلکَن نِش ڈایریکٹ رٔٹِتھ کِہیٖنۍ یہِ چھُ تہٕ پٲغمبر کٔرِو صلی اللہ علیہ وسلم سٕنٛز تہٕ تَمام پٲغمبرَن ہِنٛز عظمت چھِ یہِ زِ تِمَن چھُ اَکہِ سایڈٕ آسان تَتھ دُنیاہَس سۭتۍ تعلُق تَتہِ پٮ۪ٹھ تِمَن تَگان گایڈَنٕس اَکھٕز کَرٕنۍ رَٹٕنۍ تو اَسہِ سۄ ٹرٛانَسمِٹ کَرٕنۍ تِکیٛازِ یَپٲرۍ چھِ تِم آسان اَسہِ سۭتۍ رٔلِتھ دۄنوٕنی تہٕ یہِ چھُ سۄ تعلیٖم یۄس تِمَن پٮ۪ٹھ نٲزِل گٔے یِمَن کِتابَن منٛز سۄ تھٲوٕکھ دَرٕج کٔرِتھ سُہ چھِ کِتاب یعنی ایٖمان مَلک چھِ رَٹان رۄبَس نِش گایڈَنٕس سۄ چھِ واتناوان پٲغمبرَس تانۍ پٲغمبر چھُ رَٹان کیٛاہ چھِ اَتھ وَنان گایڈَنٕس مَلکَس نِش تہٕ واتناوان چھُ اللہ تعالیٰ سٕنٛدِ مخلوٗقَس تانۍ یہِ مانَکھ ژٕ یعنی اللہ تعالیٰ ہَس پٮ۪ٹھ تہِ آسی ژےٚ یَستہٕ پَتھ ژےٚ آسی مَلکَن پٮ۪ٹھ تہِ یَستہٕ پَتھ ژےٚ آسی کِتابَن پٮ۪ٹھ تہِ یَستہٕ پَتھ ژےٚ آسی رسوٗلَن پٮ۪ٹھ تہِ یَستہٕ پَتھ اور بیٚیہِ وَلیومِل آخر ژےٚ آسی ٲخرَت کِس دۄہَس پٮ۪ٹھ تہِ ایٖمان یعنی ژےٚ آسی پوٗرٕ پٲٹھۍ دِلَس منٛز یہِ دُنیا چھُ یَتھ چھُ اَکھ اَنٛد اَکھ اِنڈِجؤلی تہِ چھُ اَنٛد اَکھ اِنڈِجؤلی چھُ اَنٛد موت مگر یَتھ کَلٮ۪کٹِولی تہِ یَتھ اَنٛد اَکھ یہِ چھُنہٕ ہمیشہٕ خٲطرٕ کیٚنٛہہ یومِل آخرَس پٮ۪ٹھ تَمہِ پَتہٕ ایٖمان بِل آخرَس منٛز چھُ یِوان سورُے کیٚنٛہہ اِنڈِجوَل چھُ یِوان مطلب قبرِ ہِنٛدۍ مرحل یِم چھِ قبرِ منٛز یِم سوال جواب آسان مرنہٕ پَتہٕ زِندگی چھُ یِوان تہٕ کَلٮ۪کٹِولی چھُ یِوان معاشرُک مٲدان حوضِ کوثرَس پٮ۪ٹھ آسی ژےٚ یَستہٕ پَتہٕ میٖزانَس پٮ۪ٹھ منٛز چانہِ عملہٕ تولَن تَتھ پٮ۪ٹھ آسہِ ژےٚ یَستہٕ پَتہٕ نامَے اعمال دِنَس پٮ۪ٹھ آسہِ ژےٚ یَستہٕ پَتہٕ جنتَس پٮ۪ٹھ آسی ژےٚ یَستہٕ پَتہٕ جہنمَس پٮ۪ٹھ آسی ژےٚ یَستہٕ پٮ۪ٹھ غرض ییٚمہِ چیٖزٕچ تہِ خبر نبی اکرم صلی اللہ علیہ وسلم دِژ مرنہٕ پَتہٕ ژےٚ زِندگی متعلق تَتھ پٮ۪ٹھ آسی ژےٚ پوٗرٕ اعتقاد یقیٖن تہٕ ایٖمان یہِ چھُ ایٖمانُک جُز اَکھ ایٖمان بِل آخرا بیٚیہِ کَتھ پٮ۪ٹھ وَ تومِنُ بِل قدرِ خیرِ وَ شَرِہِ بیٚیہِ آسہِ ہا تقدیٖرَس پٮ۪ٹھ ایٖمان اللہ تعالیٰ چھُ سورُے چَلاوان اللہ تعالیٰ ہَس چھُ پرٛٮ۪تھ کُنہِ چیٖزُک علم تٔمۍ سٕنٛدِس پُلانَس پٮ۪ٹھ چھُنہٕ کٲنٛسہِ ہُنٛد پُلان حٲوی گژھان یہِ سُہ یَژھان چھُ تی چھُ اَندان تٔمۍ سٕنٛدِس یَژھنَس چھُنہٕ کٲنٛسہِ طاقت سُہ ییٚژھِ نہٕ کِہیٖنۍ سُہ گوٚو تقدیٖرَس پٮ۪ٹھ آسی ژےٚ ایٖمان دَپان یہِ نفر ووٚتھ اورٕ یعنی أمۍ کوٚر سوال اوس أمۍ سُنٛد مےٚ ؤنۍ تو حظ ایٖمان کیٛاہ گوٚو یورٕ ووٚنُن جواب پیغمبر کریٖم صلی اللہ علیہ وسلم زِ ایٖمان چھُ ژےٚ آسی یَژھ تھٲومٕژ اللہ تعالیٰ ہَس پٮ۪ٹھ مَلکَن پٮ۪ٹھ کِتابَن پٮ۪ٹھ رسوٗلَن پٮ۪ٹھ مَرنہٕ پَتہٕ چہِ زِندگی پٮ۪ٹھ اور بیٚیہِ آسی تقدیٖرَس پٮ۪ٹھ یہِ ووٚتھ اورٕ صدق تہٕ پوٚز حظ ووٚنوُ تۄہہِ یا رسول اللہ صلی اللہ علیہ وسلم یہِ چھِ بیٚیہِ سۄے کَتھ أمۍ کوٚر سوال تہِ پانَے تہٕ جواب تہِ روٚٹُن پانَے پَتہٕ ووٚتھ یہِ بیٛاکھ ترٛیٚیِم سوال کوٚر أمۍ شخصَن یُس شخص اوس آمُت تٔمِس منٛز حضرت عمرَن گۄڈَے ووٚن نہ اوس یہِ مُسافِر باسان سفرُک اوس نہٕ کانٛہہ اَثر اور نہ اوس اَسہِ منٛز کانٛہہ زانان اِنتِہٲیی شدیٖد سفید پَلو لٲگِتھ اِنتِہٲیی سیاہ مَس اوس أمِس تہٕ یہِ بیوٗٹھ بَڑٕ اَدبہٕ سان پٲغمبر کٔرِو سٕنٛز برونٛٹھ کَنۍ زٕ سوال کٔرِتھ ترٛیٚیِم سوال تہِ کوٚرُن ترٛیٚیِم سوال کوٚرُن یہِ اَکھ وِرنی أنِل احسان مےٚ ؤنۍ تو حظ احسان کیٛاہ گوٚو یورٕ فرموس پٲغمبر کریٖم صلی اللہ علیہ وسلم اَتھ سوالَس جواب کالا اَن تابُد اللہ کَن نہ کَتراہو ژٕ کَرَکھ تِتھ کٔنۍ اللہ تعالیٰ سٕنٛز عبادت تابُد رۄبہٕ سٕنٛز عبادت رۄبہٕ سٕنٛدۍ حُکُم اَنَکھ ژٕ تِتھ کٔنۍ بَجا زِ سُہ سون ژٕ وٕچھان بِلکُل چھُے ژےٚ ژٕ أتی برونٛٹھٕ کَنہِ
وَإِلَّمْ تَكُنْ تَرَاهُ وَنْ اگر تو وچھان چھون اس کیہن وَإِنَّكَ يَرَاكَ سُچی چا مگر وَرَ وچھان تیتھ کن انک تہ تم سن پریت کان حکم بجا یہ نماز پہ یوت کہ تیس گھن یاد یہ آمت تعبدو یہ آمت عبادت کرک ث تیتھ کن زی ٹی آسی ذہنس مز پور استظار ٹی آسی ذہنس مز یہ کت بہت ٹی آسی پور یقین اتھ پہ یہ کت یہ عمل کران کران چھ مے رب وچھان بہ تمس بروٹھ کن کران سمجھے علماء کرامو تہ کیا گو فرموک اگر افسر چھ ونان دفترس مز کلرکس یہ کام کر یہ کت کن کر یہ کام آ گو امس رود افسر اتھی کھڑا ظاہر کت یوتا ادب سان یوتا توجہ سان یوتا ات کن کنسنٹریٹ کرت یہ کام کر تیتھ کن کر اگر تم امس وون یہ کام کر تو پہ گو سہ پنس کیبنس من پنہ کرسی پہ بہت امس بروٹھ کن رود نکن دون کامین مز گھ فرق ہت کن کر پن کلیگن سی جوک تہ تم سی کر گند مس یہ کر مساج تٹ تٹ اتھ ونان کام کریں کش پہ یہ کر تیتھ کن کام مگر یل امس یہ اتی روزہ فرمو پیغمبر صبو عبادت کرز احسان چھ احسان کس مرتبس پہ چھ تیل اسلام مز اتھ مسلم بنت ایمان انت مومن بنت اور ون موسد ام پتہ ترقی یس سک تیل یل تتھ کن کرک رب سز عبادت نماز یس نی زی سی ٹھیک بروٹھ کن وچان تیس پور احسان مجھے خدائے وچان مالس ماجہ کت کران وز ام سات وچان ہمسائن سی کتھ پکان ام سات وچان بہ کت کن ہوان تو کنان ام سات تہ وچان وت کت کن بہ پکان مے کوکن چھ نظر وتھان ام سات تہ وچان یعنی پریت مرحلس پہ اگر تہ رود یہ ذہنس من زی کیا چھ اتھ ونان زی مے چھس رب وچان مے چھس سیت یتھی تم سن نظرن من چھس بہ یہ کام کران تو یہ گو احسان تو اگر ات شاید کی علم یت کن کرم تشریح ات سی مرتبہ آمت کر اگر یہ یوتا چھ انسان ون روحانی طور ترقی یافت کہین مگر دم پیغمبر کن سو دم درجی تہ کی علماء یہ تشریح تہ کرم دم درج تیل کم سے کم روزس یہ زی سہ مے وچھان تو دونوں کت ہر ایٹ اے ٹائم تہ ٹھیک ٲسِتھ امہ پتہ کور بیاکھ سوال فا اخبر نی انی صاح مے ونتو حض قیامت کر یی قیامت خبر دی تم سا تم گڑی ہن یت پہ کائنات ختم گھن وول پیغمبر کریم صلی اللہ علیہ وسلم اور کالا ما مسعول انہا بعال من السائل سائل سوال کرن وول سند خود چھن زانان یمس سوال چھ یوان کرن یعنی سیود فرمو اتھ اکھ نقطہ اکھ پیغمبر صبح کیا فرمون امس سیودے مے چھنہ پتہ تاز فرموس سائل سند یہ پائے تی مسولہ سائل منزس انت کور پیغمبر صبح یمہ کت ہند اصلی اشارہ زی یہ کنسہ پائی نہ ونی یل سائلس متعلق بوزان سائل کس اس تمس یل تین پائی کہین تو پیغمبر کریم صلی اللہ علیہ وسلم مے چھنہ پائی کہین زی یہ کر یی تو ات متعلق یہ فرمون پیغمبر صبن زی ام سیت کور پیغمبر صبح اصل یمہ کت ہند اشارہ زی اصلی نسا چھنہ کنسہ پائی زی کر یی تمہ فرموس نہ چھ مے پائی تو نہ چھ ٹی پائی تو یہ ہسا چھ تمو چیزو منز یہ زن یوان چھ اکس موقع پہ فی خمس لا یعلم الا اللہ فرمو پیغمبر صبح اکہ وز بخاری شریفس من چھ زی پانچ چیز چھن کنسی پائی صرف حضرت اللہ جل شانہ تمو منہ اک علم سا قیامت کر یی یونزل الغیث رود کر پے ویال مافل ارحام ماجہ ہندس شکمس مز کیا چھ وما تدری نفس ما زا تقسیم کشر پتہ پا کیا کر بہ ما زا تقسیم گد وما تدری نفسن بیا توموتن کشر پہ بہ کر مار ان اللہ علیم الخبیر اللہ تعالیٰ سے پائی یہ زن سورہ لقمانک آیت چھ ات مز تہ امہ کتھ ہند آمت اشارہ کر مگر پیغمبر صبن امس نفرس یہ ون تی زی دم ات مز اک نصیحت اس تہ سہ گو پریت کھ کت زانن چھن ضروری انسان گژھہ زانن سوے کت زی یس تمس پنہ فائدہ امہ فرمو پیغمبر کریم صلی اللہ علیہ وسلم صاحب صبن کور قیامت کر زی تمو بوس یہ مسجد مز ساروی کھو لوکٹ چھ کیا چھ ونان سہ آس ون مرن تو ٹے چین قیامت ثر پنہ قیامت سن فکر امہ پتہ فرمو ام شخصن اد حض وچ ٹھیک یہ تسلیم کرت توتہ ون تو حض مے کالا فاق بیرنی ان عمارت ہا ام چہ کی نشانی یم سی فکر تاری ونیا وچ یم سی فکر تاری ونیا وچ قیامت توتہ ون تو حض تہ پیغمبر صبو فرمو ات کیا چھ اتھ ونان نشانی ام چہ اخ فرمو ان نلد المتہ ربی وتہا زی
کیا چھا تو ونان ماجی زیوی مل کین پانی یہ باسان یہ عجیب پریسس مگر یہ بالکل صحیح کت یعنی سو اس دور یس ماجی کور زیوی عمومی طور آمت کور ماجی بڑ فرما بردار بڑ تم سن وفادار مگر سو کر امس پہ بجت حکومت یعنی ماجی زائی پانی مل کن زن چھس یہ دائ زن چھس یہ لونڈی موج گو قیامت یل یہ تمہ سات آسہ زبردست یہ اثر زی کیا چھ ات ونان شر آسا نافرمان حال چھ یہ کور تہ آس ماجہ زن آسس مل کن بیئی فرموک بیاکھ زم تہ ونکس چھ وچھان انہ وری یم تہ وچھان چھ تھاوجہ رچھن ولی ونکن یم بناون بجہ بجہ عمارت پتہ کران تمن پیٹھ ناز یعنی تہند تمن اتھ لگہ دنیا دنیک وسائل تہندس اتھس من یمن باسان آس بس دنیا مجھ یت کمال زس کوتہ پکو ات مز برو کم بنو کمس کھت بوڑ پہنت مکان کم بنو کمس کھت بڑ پہنت عمارت دنیچ بہبودی ہند دنیا فلح انسان سز کامیبی انسان تر ست آپ کہیں سروکا امیچ اکس اکس یہ حدیث امکس اکس روایت من آمت پیغمبر کریم صلی اللہ علیہ وسلم زیت فرمو تمو یل دنیک امورات دنیک معاملات تمن انسان اتھ لگان دنیاس پہ سپدن تم حاکم زی کیا چھت ونان یمن زن یہ اکھ چیز کیا چھت ونان اتھ کن آز سید العمر الی غیر اہلی فن تسا یل امانت لگہ یل دنیچ قیادت لگہ یل دنیچ حکومت لگہ تمن اتھ یم نہ امک اہل یمن نہ یہ شوبہ ہیکی پیغمبر صبح فرمو تھی پیرو تمہ سات قیامتس تو یہ کون کمس شخصس تہ قیامت یم زی نشانی دپان امہ پتہ کیا گو دپان امہ پتہ ووت تہ یہ درو یہ شخص تو قال لی یا عمر مے فرمو حضرت پیغمبر کریم صلی اللہ علیہ وسلم اے عمر اتادری منس سائل یہ زون تھا نا یہ سائل کس اس یہ آو یہ نفرا ژاو مجلس مز پرژھن ترے سوال اکبر نی انل اسلام اکبر نی انل ایمان اکبر نی انل احسان پتہ اکبر نی انل سا امس سوال یم کر یہ چھے پے یہ کس اس کل تو اللہ و رسولہ عالم اور فرمو پیغمبر صبو زانان چھ حضرت اللہ بیئی چھ زانان رسول اکرم صلی اللہ علیہ وسلم حضرت عمر رضی اللہ تعالیٰ چھ فرماوان یہ زی پیغمبر کریم صلی اللہ علیہ وسلم مے پرژھ یہ زان ہا نا یہ کس اس آمت امس گسا کیوریازٹی پید زی فرموس مے فرموک یو نہ بہ نہ زان کن زانان چھ حضرت اللہ بیس زانان تم سند رسول صلی اللہ علیہ وسلم قال فانه جبریل فر یوس آمت جبریل امین یوس آمت جبریل امین کیا یوس آمت مقصد کیا اس ان اطالم یعلمکم دینکم تاکہ تہ ہیچنو تہند دین تاکہ اس تہ دین امیچ کی روایتن من آمت یت حدیثس یہ پیغمبر کریم صلی اللہ علیہ وسلم زندگی ہندس آخری مرحلس پہ سپدمت یہ واقعہ زی یہ ہیچنو تہ دین طور فکر کوشچن آنسر سیشن سی باقی تہ ہچان یم اتن بہت آسان بالکل واضح پہ سپد تی دم ہیچنس یہ اہمیت آسمان والے پیغمبر کریم صلی اللہ علیہ وسلم سوری عمر گمت صحاب صب دین ہیچنان مگر عمر ہندس آخری مرحلس پہ باسو توت دینک اس خلاص یہ واضح پہ اصول یہ امت سمجھان اصل پہ نت فرو دنیا چیز وچان وارن چیزن اختلاف مگر تم بن زن اصل حقیقت اسلام کیا گو ایمان کیا گو احسان کیا گو یہ امتس اصل پہ سمجھان یت حدیث کس شرحس من ون کت بیس پہ اقدام کرو یل پیغمبر صبح فرم اسلام گو تو دے گواہی اللہ تعالیٰ سر کہین معبود پیغمبر صبح محمد صلی اللہ علیہ وسلم اللہ تعالیٰ سی رسول بیٚیہِ دِکھ کرکھ ژٕ نٮ۪ماز قٲیِم بیٚیہِ تھاوَکھ ژٕ مایسیام چہِ روزٕ بیٚیہِ کیٛاہ سا کَرَکھ ژٕ کٲم ژٕ دِکھ زکات تہٕ ژٕ کَرَکھ حج ترتیٖب چھُ یہِ گۄڈٕ چھُ کلمہِ شہادت یَتھ أسۍ چھِ وَنان دٔیِم چھِ نٮ۪ماز ترٛیٚیِم چھِ زکات ژوٗرِم چھُ اَتھ منٛز آمُت روزٕ پوٗنٛژِم چھُ آمُت حج آ یِم چھِ اَرکان اِسلام عموٗمی طور چھِ أسۍ وَنان یِمَن فرض فرض چھِنہٕ یِمَے ییٚتہِ کیٚنٛہہ یِمو وَرٲے تہِ چھِ واریاہ فرض یِم گٔے ٲسۍتھٕے مطلب مٲرِس ماجہِ ہِنٛز خدمت کَرٕنۍ یہِ تہِ چھِ فرض لُکَن تام دیٖن واتناوُن یہِ تہِ چھُ فرض امر بالمعروف نہ علم المنکر یہ تہِ چھُ فرض تِم چھِ فرٲیض یِم چھِ اَرکان یعنی یہِ کِتھ کٔنۍ تَرِ فِکرِ اِسلامُک اَصٕل مطلب چھُ پَنُن پان پوٗرٕ پٲٹھۍ حوالہٕ کَرُن اللہ تعالیٰ ہَس سُہ یِتھ کٔنۍ وۄنۍ روزُن تِتھ کٔنۍ روزُن سُہ یِتھ کٔنۍ وۄنۍ یۄس کٲم کَرٕنۍ سۄ تِتھَے کٔنۍ کَرٕنۍ مگر وۄنۍ کِتھ کٔنۍ تَرِ فِکرِ کُس ژاو اَتھ دٲیرَس منٛز کُس نہٕ ژاو تَمہِ خٲطرٕ چھِ آمٕتۍ پیٖکَرِ محسوٗس ییٚمہِ سۭتۍ سیوٚد تَرِ فِکرِ آ یہِ چھُ مُسلمان تِم چھِ آمٕتۍ یِم پانٛژھ چیٖز أمِس چھُ آمُت أکِس حِصَس منٛز یِم چھِ دیٖنٕچ بُنیاد
دین چھ پت ات پیٹ امی چھ یم ایت فرغیز کی یہ غلط فہمی فرض چھ ان ورے تہ واریا البت ارکان چھ یم تو اللہ تعالیٰ دین اس اسلام سمجھنک ایمان سمجھنک اور احسان کس مقامس پہ واتن سی امتس واخر دعوانا الحمدللہ رب العالمین.